تُہۍ ییٚلہِ تہِ اَمبہٕ چھِو کھٮ۪وان تَمیُک بیول گژھِ نہٕ ترٛاوُن، أسۍ بَناوو تَمیُک بیولہِ سۭتۍ اَکھ جانوَر، یِم چیٖز گژھنو یہِ بَناونہٕ خٲطرٕ۔ گۄڈنٮ۪تھ تُلۍتو اَکھ ہوٚکھ اَمبہٕ بیول تہٕ تَتھ چھُو تۄہہِ کَرٕنۍ گٔدۍ، زٕ گٔدۍ چھِ کَرٕنۍ أکِس سایڈَس بۄنہٕ تہٕ زٕ گٔدۍ چھِ کَرٕنۍ دوٚیمِس سایڈَس بۄنہٕ۔ اَکھ گۄدینا کٔرۍتو یُس أمۍ سٕنٛز جانوَر سٕنٛز أچھ بَنہِ۔ یِم گٔدۍ چھِ کَرٕنۍ ٹھیٖک پٲٹھۍ، کیونکہِ یِمَن گَدٮ۪ن منٛز چھِ أسۍ ترٛاوُن کینٛہہ چیٖز۔ وۄنۍ چھُو تۄہہِ وٕچھِنۍ یہِ اَمبہٕ بیول گژھِ ہوٚکھ آسُن تہٕ گٔدۍ گژھن ٹھیٖک آسٕنۍ۔ وۄنۍ تُلۍتو تُہۍ یِم تُجہِ یِم جمع چھِو کٔرمٕژ، گَنَٹ ڈَبہِ تُجہِ، تہٕ وُلٹہٕ کٔرِتھ ترٛٲیِو یِمَن اَندَر، گَدٮ۪ن اَندَر۔ وۄنۍ بَنے أمۍ سٕنٛز گۄنچہِ برٛوٗنٛٹھمِچ زنٛگہٕ تہٕ پٔتمِچ زنٛگہٕ۔ وۄنۍ یُس منٛزَس اَکھ گوٚد چھُ کوٚرمُت تَتھ منٛز ترٛٲیتو پَن کرٛہُن رنٛگُس، کیونکہِ یہِ پَن بَنے أمۍ سٕنٛز اَکھ ٹیل۔ لۄکٹٮ۪ن شُرٮ۪ن گژھِ یہِ جانوَر بَڑٕ پَسنٛد تہٕ مول مٲج ہیٚکہِ لۄکٹٮ۪ن شُرٮ۪ن سۭتۍ یہِ جانوَر بَڑٕ آسان سان بَنٲوِتھ تہٕ